مُبارک یتھ علاقس، یِمو پننیو پونٛسو سۭتۍ یہِ دارالعلوم بنوو۔ ییٚتہِ گٔے حافظ کلام اللہ تیار، اور مُبارک چھِ تِمن اُستادن تہِ یِمو یہِ پرنوو، اتھ کمیٹی تہِ یِمو یہِ محنت کٔر، اور یِمو بنوو یہِ کیٛاہ؟ حافظ کلام اللہ۔ اور حافظ کلام اللہس متعلق چھُ آمُت باخدا، ییٚلہِ کانٛہہ قرآن مجید پران چھُ، پتہٕ چھُ تمہِ مطابق عمل کران۔ حدیث پاکس منٛز چھُ، قیامتس منٛز کرِ تہنٛدِس مٲلِس ماجہِ پروردگار عزتُک نورانی سُہ تاج عطا، ییٚمِچ روشنی آفتاب کہِ روشنی کھۄتہٕ زیادٕ چھِ۔ حدیث پاکس منٛز چھُ، حافظ کلام اللہ کرِ، وارٕ بوٗزِو، ستن پیٖڑین تام رشتہٕ دارن، یعنی ستن پیٖڑین تام سفٲرِش۔ یہِ چھُ أمِس حافظ کلام اللہ، واللہ، یتھ زٔمیٖنس منٛز حافظ کلام اللہ دفن چھُ گژھان، سۄ زٔمیٖن تہِ چھُ فخر کران، رۄبا، لاکھ لاکھ چون شُکر، ژےٚ کوٚرتھن مےٚ حافظ کلام اللہ حوالہٕ۔ اور یہِ گژھِ زانُن حافظ کلام اللہس کُس صفت چھُ۔ اور یِہوٚے گوٚو تیار۔ بہٕ چھُس چیئرمین صٲبس، یُس یتھ علی محمد صٲب، حاجی علی محمد صٲب، أمِس تہِ مُبارک کران۔ بیٚیہِ چھِ یِہِنٛدۍ اُستاد، یِمو یہِ، کیٛاہ چھُ تۄہہِ ناو؟ محترم مولانا فاروق صٲب، یِمو یہِ تیٲری کٔر، اَتھ پوٗرٕ کمیٹی مُبارک باد دِوان یَتھ علاقس کہِ یِمو کٔر محنت کہِ حافظ کلام اللہ گوٚو۔ پرُس تہِ کریایہِ اَسہِ کۭژاہ لڑکن، دۄن لڑکن دستار بندی۔ نیران چھُ ضروٗر کینٛہہ نتہٕ کینٛہہ، بخۄدا یِتھِس مٲدیت کِس زمانس اندر، یتھ منٛز لُکن صرف دُنیاہس کُن چھُ رغبت، امہِ آیہِ حافظ کلام اللہ تیار گژھٕنۍ، یہِ گٔے مُبارکٕچ کتھ۔ تہٕ أسۍ کرو أمِس دستار بندی۔ یا نبی سلام، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات علیک، صلوات علیک، صلوات، صلی اللہ علیک یا رسول اللہ، وسلم حبیب اللہ، اللہ صلی اللہ علیک رسول اللہ، وسلم۔ بیٚیہِ چھُ أمِس دارالعلومُک طرفہٕ یِوان دِنہٕ کلامِ مجید کنز الایمان۔ اور یہِ چھُ بوٚڑ انعام، ساروی کھۄتہٕ بوٚڑ انعام چھُ قرآنِ مُقدس، کیازِ سٲری انعام چھِنہٕ یتھ نِش کِہیٖنۍ۔ ساروی کھۄتہٕ بوٚڑ انعام چھُ کلامِ پاک، یہِ چھُ أمِس درسگاہ طرفہٕ یِوان انعام دِنہٕ۔ صلی اللہ علیک رسول اللہ وسلم۔ أسۍ حض پرٛاران چھِ رحمتس چٲنِس، کر وۄمید واریاہ رسول اللہ، اللہ صلی رسول اللہ وسلم۔ پروردگار عالمینا، أمہِ کلام اللہ حفظ کوٚر، خدایا، أمِس دِ اَتھ پٮ۪ٹھ عمل کرنُک توفیق، یہِ دِس باقین تام واتناونُک توفیق۔ أہنٛدِس مٲلِس ماجہِ کٔرزِ عزتُک تہٕ وقارُک تاج عطا۔ آمین۔ پروردگارا، یتھ کمیٹی چھِ، یِمو یہِ محنت کٔر، یِمن تہِ کر عزتُک تاج عطا، وقارُک تاج عطا۔ دۄنوٕنی عالمن ہٕنٛدِ خٲطرٕ کرُکھ پروردگارا، بناوُکھ برکت۔ بیٚیہِ یۄس یِم مولانا صٲب، فاروق صٲب، رۄبا، أمِس تہِ کر جزایہِ خیر عطا، یِمن تہِ کر امیُک معاوضہٕ عطا۔ پروردگارا، اَسہِ تہِ بناو حافظ کلام اللہ، اَسہِ تہِ کر قرآن کہِ فیضہٕ سۭتۍ منور۔ پروردگارا، اَسہِ تہِ کر قرآن مجیدُک فیضان عطا، اَسہِ تہِ دِ قرآن مجید پرنُک توفیق، پٔرِتھ عمل کرنُک توفیق۔ رۄبا، یِمو تہِ یتھ دارالعلومس وُنِس تام دستِ تعاوُن کوٚر، مدد کوٚر، تِہنٛدۍ خانہٕ کر آباد، تِہنٛدِس رزقس کر برکت عطا۔ رۄبا، یِم تہِ یتھ کُنہِ تہِ قٕسمُک مدد چھِ کران، تِہنٛدۍ خانہٕ کر آباد۔ یِمو از یوٚت تشریف اوٚن، یہِ اجتماع کوٚرُکھ کامیاب۔ رۄبا، یِہنٛدٮ۪ن گۄناہن تہِ کر مغفرت۔ پروردگار، سٲنۍ حاجات کر روا، سانٮ۪ن عرضین کر دستخط۔ پروردگار عالمینا، دٲدۍ لدن کر دادٮ۪ن شفا، مرض لدن